مےٚ اوس نہٕ بَچپَنَس منٛز فِکرے تَران ییٚلہِ أمِس کورِ چھُ رۄخصتی کَرُن أمِس مٲلِس کیازِ چھُ اوٚش وَسان چشمو، یہِ بوے کیازِ چھُ وَدان، یہِ بٕڈِبَب کیازِ چھُ وَدان، بَچپَنَس منٛز مہ چھُ فِکرے تَران. پَتہٕ ییٚلہِ پانَس چھُ سوزان کوٗر رۄب، پَتہٕ چھُ فِکرِ تَران. آز چھُ مےٚ فِکرِ تَران ییٚلہِ أمِس کورِ چھُ رۄخصتی آسان، یہِ مول کیازِ چھُ چشمو اوٚش آسان. آز چھُ فِکرِ تَران ییٚلہِ پانَس چھُ سوٗزمٕژ اللہ تعالیٰ ہن کوٗر، اَمہِ موٗجوٗب کہِ چھِ ژۄوُہَن پٕنٛژٕہَن تٕرٛہَن ؤرۍیَن آسان پوشو پیٚٹھی پھِرنٲومٕژ پَنٕنۍ، پَتہٕ چھُس آسان غم، أمِس گوٚژھ قدردان، أمِس گوٚژھ قدردان میلُن. اگر یہِ ہیٚہرا باب طٔریٖقہٕ اَپناے، مےٚ چھِ کوٗر، ژےٚ چھے کوٗر، ییٚلہِ بٔڑ گژھان بٔڑ گژھان بالغ گژھان، أمِس چھُ مول وَنان موج وَنان رَن سا وۄنۍ صُبحُک کال شامُک کال، لاگان یہِ بَتہٕ رَنُن، لاگان یہِ سیُن رَنُن، چھنا لاگان؟ ہَفتَس کھنٛڈَس چھُ أمِس وُگر گژھان أمِس کورِ. ییٚلہِ مول یِوان اورٕ، یہِ چھُ وُگرٕ کھٮ۪وان، یہِ چھُ أمِس کورِ دَپان تٕرٛہَن ؤرۍیَن ژَتجِہَن ؤرۍیَن ووت چانہِ ماجہِ یَتھ بانَس شیرَن، زانٛہہ لوٚگُم نہٕ یُتھ مَزٕ، زَن کھیوٚم پَلاو آز. أمۍ کیٛاہ آسَن کھیوٚمُت؟ یہِ کیٛازِ وَنان أمِس زَن کھیوٚ مےٚ پَلاو آز؟ کورِ گٔژھ نہٕ مایوٗسی گژھٕنۍ. اگر یِہوے طٔریٖقہٕ اَپناے ہیٚہرٕ باب، درٛوے زام ہَش موج، اِختِلاف گژھِ حظ. وعلیکُم وَرحمتہ اللہ وَبَرکاتہ. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له، أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدًا عبده ورسوله. أما بعد، ألا فإن خير الحديث كتاب الله وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون، يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: تنكح المرأة لأربع، لمعالها ولجمالها ولحسبها ولدينها، فاظفر بذات الدين تربت يداك. وقال عليه الصلاة والسلام: الدنيا كلها متاع، وخير متاع الدنيا المرأة الصالحة، أو كما قال عليه الصلاة والسلام: رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي، رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل وسلم على نبيك ورسولك وحبيبك محمد وآله وصحبه أجمعين. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا وصلاتنا ودعاءنا وتلاوة القرآن. اللهم أخرجنا من الظلمات إلى النور،
اللهم انصر الإسلام والمسلمين في كل مقام وذلل الشرك والمشركين واليهود والنصارى في كل مقام رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين كن يسكن آشم الحمد لله كن يسكن آشم الحمد لله يغو فضل و کرم الحمد لله يغو فضل و کرم الحمد لله گژھاں تس کن بیامت اکھ قدم چھس گژھاں تس کن بیامت اکھ قدم چھس یوان چھم دہ قدم الحمد للہ یوان چھم دہ قدم الحمد للہ یہ گو فضل و کرم الحمد لله محمد مصطفى حاديم دتنم محمد مصطفى حادیم دیتنم یہ منت تھاونم الحمدللہ یہ منت تھاونم الحمدللہ گو فضل و کرم الحمد للہ سری تعریف اللہ بدر گبر تر سند ذات اقدس حق درود و رحمت درود و عدمت درود برکات اسن سرنی انبیاء کرام صلوات اللہ تعالی علیہم اجمعین بالعموم بالخصوص ام امت کے سردار و سربراہ محمد الرسول اللہ صلی اللہ علیہ وسلم ایک عظیم عرت کے رحمت و برکت سید مالا مال سبدن پتش مسلمان آز مسجد سمیہ صدر بید نماز مغرب اکس دینی مجلس صدر مجلس نکہ کے وسادت شریک سبدن یم لہدات یم لمحات یم کرن پن بارگاہ مز قبول رب کائنات یمن امت کن دون گوبرن اکس بچست بچی نکاش سبدن
یمن دشوینی کرین عالم کین گلن تا عالم چن کوڑن سان ڈک پور عطا پروردگار یہ زندگی کرین اللہ تعالی خوشی مسرت شادمانی باقی اولادن سیت عطا آمین اللہ تعالی ہم چھس خوش قسمت یم لحاظ بنمت اش پنن پان لبن دین اسلام سیت مشرف دین اسلام کے نور سیت منور یہ ایسے ساروی خود بڑ دولت اللہ بدرگ برتر سن طرف پتہ اس کت ذات سیت وابست چھ کت رنگس من چھ پنن پرسنلٹی لبن سچن کہن تے مقام تو وقار تھاون نچکا میار ستھاون اند اللہ اس بٹ چھا ڈار چھا میر چھا شیخ چھا اس بازرک چھا قصبک چھا یا گامک چھا اس کرہنی سمہین چھا یا وزلی سمہین چھا یہ کہن تے چیز شن اللہ تعالیٰ حسنش انسانس میار تو مقام بخشن اللہ تعالیٰ ہن چھ گورمت سو انسان یمس اللہ تعالیٰ ہن سین چھ مترومت پتچنس یشرح صدرہو لیل اسلام سورة الانعام سندر اللہ بدر گبرتر فرماون فمن یرد اللہ ان یهدیہو بس یمس اللہ تعالی یسن ہدایت سیت معلا مال کرن رب فرماون یشرح صدرہو بشس کھولن تمسن سین کم خاطر لیل اسلام اسلام خاطر اوے کرو حدیث مبارکہ سندر تے بیان بخاری کتاب العلم سندر من یرد اللہ به خیرا یمس تے انسانیت منز اللہ تعالی چھ یژن خیر تمس کیا چھ دیوان رب یفقہ فی الدین تمس چھ دینچ فقاحت کرن انڈرسٹینڈنگ کرن موٹیویشن کرن عطا تمس دینک سوج بوج فہم و فراست کرن رب عطا یمس خوش بختس دین دیت ربن سو چھ امنگ آل دا پیپل ریچسٹ ون لکیسٹ ون یمس اللہ تعالیٰ دین اسلام چ یہ عظیم سرمائی تو دولت کر عطا یس بار بار گس ریپیٹ کرن اخ انسان اعاد کرن اخ انسان بار بار گس تجدید کرن اخ انسان بار بار گس امیک ورد کرن اخ انسان ون پڑھ شام نماز اللہ تعالیٰ اگر زندہ تھا خفتن تے پڑھو انشاءاللہ بلکہ پڑھو برابر تو تام یو تام رب زندہ تھا چھنا کیازی زندگی چھ تیلی شوب یل عبادت کوش حتی یعتی یکل یقین یہ سورہ ہجر اسہ پڑھ مت ماہ رمضان اندر زترے گردان آسن اس کرمت قرآن پاکس میں چھ امید انشاءاللہ ساروی مسلمانو ات اندر چھ اکھت تو ژدہن سورہ مبارکن مز اک سورہ شریف سورۃ الحجر تیت من چھ رب ونن وعبد بے کریو تو عبادت رب کا پنس رب سن حتا کو تام یا دی یا کل یقین یو تام تہواتی یقین یقین چھ بمانے موت بمانے یو تام اس موت سد پہ ملاقات کرن تو تام گس پوشن عبادت تو تام گس پوشن بندگی تو تام گس پوشن نماز تو تام گس پوشن ذکر تو تام گس پوشن تلاوت تو تام گس پوشن دین تو اسلام کیا دے حدیث بچھوس قرآن ونن بے حدیث سوئی تو سوری چھو زانن حدیث اس اندر چھ انما الاعمال بالخواتیم عملن ہن دار مدار کات پر چھو خاتم اس پیٹ یعنی یہ گس پوشن برابر مرنے کس وقت استام اگر صرف ماہ رمضان اس اندر پڑھ نماز ماہ رمضان پت کر نمازن چھٹی تیل چھا ماہ رمضان قبول قبول چھا ماہ رمضان اس منز تھوئے سی حس ترو دو تھوئی نا پانچ شب دی کر اڑے واسن دو شب کرمی
ترتر گردان کر قران پاک چور چور گردان اس پانس پانس گردان اس اکیو کرمت امام شافعی او 60 گردان کرن ماہ رمضان اس کس گردان امام شافعی سری پڑھو رحمت اللہ علی اڑو بعد قسمت او اسن اخت کرمت اسنا کی انتم کی اللہ تعالی بچوئے نہ اس مگر اگر ماہ رمضان سے ہوتا اس قرآن پڑھ بے پڑھ نماز کہاں رتن کر چھٹی تل چھا ماہ رمضان اس نماز قبول قبول چھا نا عبد الرحمن مبارک پوری سب چھلے خنزری پڑھو رحمت اللہ علیہ دبن یمس حاجز گئے سوال پنن ضمیر کرن میون حج چھا قبول تمس کہتے عباسی مولوی سب دیسا جواب کہاں عالم دیا جواب حاجز حج چھتے قبول دیسا جواب مگر امس دی پنن پان پنن وجود پنن کردار پنن عادات پنن اتوار دین امس جواب اگر ہوئے سبس حج کرن پت پنن پان بدلیو اللہ بچین یوس اتا تامت سود خار یوس اتا تامت رشوت خور یوس اتا تامت معصیت کرن وول نافرمانی کرن وول اگر یہ حج پت آئے سے بدلیو مت امس گیسی کمپلیٹلی آسن یہ پننی جائے موٹیویشن یہ پننی جائے سیٹسفیکشن کی میش اللہ تعالیٰ ہن حج قبول یہ تھے پوچھ علماء دبن اگر ماہ رمضان پت اکس انسانس با جماعت نماز پڑھنک توفیق میول بدستور تلاوتک توفیق میول بدستور ذکر و اذکارک توفیق میول بدستور یہ گیس مطمئن گسن میون رمضان چھو قبول کرمو ذات پاک حضرت اللہ اگر ایم شوالک چندر لب ایم کر نمازن چھٹی ایم اس گیز واسن مینس رمضان اس منچ نکس مینس ماہ رمضان اس منز کیا چھو میون ماہ رمضان چھن قبول گومت یہ گیز پوشن انسان اس وعبد ربک حتی یعطی اکل یقین رب سنز عبادت کریو تو تتام یو تاکتو موتسط ملاقات شام نماز پڑھت گیچی انسان تری لیٹ دوہراوینیم کلمات یعنی ذکر گس کر تو ایسی یہ تی ون آمد شاید یہ جماعت چھن ذکری کر چھنا یہ من چھو وہاں بھی ونن اہلی دیسن نجدی ونن یہ من چھو آخ الزام یہ تی یم چھن ذکر کر چھکنا آخ الزام یہ تی ایشا پوز کن آپز آپز کیا ایشا آپز ذکر چھ فرض ایشا رب ونن وذکر اللہ ذکرن کثیرا تو یہ جو کثرت سان کرن اللہ تعالیٰ سن مگر کت پٹ چکار تتھی کنفیوژن سی گھس کلیئر کر یہ کنفیوژن امہ موجوب یہ مان ذکر گئی یہ لوڈ سپیکر تراو پت پڑو اجتماعی طور استغفر اللہ العظیم استغفر اللہ العظیم استغفر اللہ العظیم اللہم انت السلام ومنک السلام الی الاخر یم یہ اجتماعی طور کرن تم نے شوان نیم چھ ذکر کرن وے یم سلام پھرت چھ انفرادی طور کرن تمن متعلق شیت پھلاون آمد یم چھن ذکر کرن حالانکہ صحیح چھ انفرادی طور کرنی صحیح کیا چھ مولوی صاحب دلیل دلیل چھ محدثینو چھ باب گونمت محدثینو چھ کیا گونمت اجتماعیت رشتہ چھ شروع گسن یعنی امامست مقتدی چھ رشتہ گسن شروع کم سیت فرماون تحریمها بالتکبیر و تحلیلها بالتسلیم اجتماعیت چھ شروع گسن یعنی امام چھ کرن اللہ اچھوانا تکبیر تحریما یہ اجتماعیت چھ ختم گسن یل امام چھ کرن السلام علیکم ورحمت اللہ السلام علیکم ورحمت اللہ ایم پت یل ذکر یہ انفرادی طور ایم پت یل دعا یہ انفرادی طور ات ونو شیخ نور الدین انت سری پڑھو رحمت اللہ شیخ نور الدین کیا وین ز کلام وین تے اکی جاون دم ذکر حق کر تو زود تالس دیوی راز زالس من شیخ نور الدین سری پڑھو رحمت اللہ یا پرچو سہل چھنا اصلی شو زامت اسلام آباد کتہ زامت قیمو زامت تت ونن گوبل کیا چھس ونن اصلی اسمتیم کشتواڑ
کتی کے اسمیت بزرگانی دینن متعلق کرو کن ساتھ بیان البت ونکس آئی کات اصلی اسم کشتواری ام سنک تیت کڑی توحید ون نسبت پت چیز آمد کتی قیمو سوچ کلگوی میں ست ونکس تم ساتھ اس اسلام آباد ست اتی سنک کڑی پت گئی ام سرار کود گئی سرار تی دی زیکن جائی بستی منز کیا پت گئی ام رپون جنگل تیتی اس نے جائی نماز وغیرہ کیا تچیمو عبادت کرمز کنی پیٹ کات پیٹ اکنومیکلی اسیم ام سات کمزور پاہمت تیت کریمو کات پیٹ عبادت یلی من گزرے تی اکدم لئی چراڑ کل لڑوئی کنی پیٹ آگام چھتا پن اسی نمو کنی بی آگام چھتا پن مگر زند دیچکن بستی من جائی زند دیچکن بستی من جائی آدن فیورز ڈورین تا ڈارین شیخ نور دینن ونمت گامنتی کس بنتی کانسی کرمن براندیزا کانسی کرمن براند شوانن کات یم سات کنی گرسمز داخل چی گتسن آز شوانن ورنڈا تم سات اسوانا براند شکوشر لفظ کانسی کرمن براندیزا کانس ترون میں درواز کیاز میں ونک سی چکوٹا کیا وریا چشک وہب چشک ڈولمت چشک ونن کنی ای بوزک کن ناروزک ایم کنی رندیت نم کوتا جلاو یہ کہوں ون شیخ نور دین رحمت کنی ای بوزک کنی ناروزک ایم کنی رندیت نم کوتا جلاو عقل تی فکر تور کت سوزک کئی مالی چت ہک سو دریا کئی مالی چت ہک اچھ کنی لائن اچھ بدرت ونن اچھ چوب دیون اچھ اندر تینیون چھنا اچھ اندر تینیون اچھ واریا معاملات اچھ واریا حالات پیچھے دگاچھن یل چھ کنیر ونیخ یل چھ پود ونیخ پوز دپان پنزن نٹک اپوز دپان لگیو رس میانیو عدیزو میانیو شفیقو میانیو گبرو ذکر گیس کاری قاتم زیٹھے جو خود بھائی نکا البت اللہ تعالیٰ انترو یہ قات زیانہ ساندار ذکر گیس کاری کت پوٹ گیس کاری انفرادی طور چونت میں ذکر گیس نی بیس نمازیس خلال کاری سو اگر سنت آئیس پڑھن تیمیز گیسن خلل گاتسن تیمیز اگر آخر قات آئیسی فوت گمس تیمیز گیسن خلل گاتسن تلسا مزید منز پڑھو یل اجتماعی طور ذکر چکارن پتا آئیس آخر قات گمس فوت پچھا سورہ پاتے تگن پڑھن تگن چا پڑھن ہم بغیر حض لڑائی جگڑ بغیر اوے ان شیخ نور دین رحمت اللہ علیہ انتی ذکر حق کرتو زیو دیتالس دیو یہ اراد زیو دیت تالس کیا گو آہست خاموشی سان صرف گیسن اوٹ ز کمبل لین حرکت کارین آواز گیسن بلند گیسن آواز گیسن بلند گیسن کیا مگر پڑھن گیس ذکر گیس کارین تیلیٹ گیس پڑھن یہ آیت الکرسی پڑھو سبحان اللہ پڑھو الحمدللہ پڑھو اللہ اکبر پڑھو کم از کم گیس درود شریف پڑھن سبحان دہیلیٹ شامن دہیلیٹ سبحان دہیلیٹ شامن دہلیٹ کم از کم زیاد خود زیاد یوتا خوشت تیوتا مگر تریتر لیٹ گیس پڑھون رضیت باللہ ربن و بالاسلام دینن و بمحمد صلی اللہ علیہ وسلم نبی یہ گیس تریلیٹ پڑھون شام نماز پڑھتی فجر نماز پڑھتی رضیت باللہ ربن و بالاسلام دینن و بمحمد صلی اللہ علیہ وسلم نبی امسید کے دی انام رب تیل چھوڑن سنن ابن ماجہ کیا چھوڑن سنن ابن تو یہ کیوں جواب دیتی چھن جمعہ کیا چھوڑن ابن ماجہ شریف ابن ماجہ شریف اس منچ یوسی پانون وزپ بنائی کیا بنائی وزپ کنٹینیوسلی پڑھ شام نماز پڑھتے فجر نماز پڑھتے امس کے دی انام رب کیا حقا علی اللہ عد و جل عین اتکہو ربن چھتومت یہ تیز بندس متعلق پنی ذات اقدس اس مٹے یہ تیز بندس دی نجات ازناری پرودگار یہ جماعت اس نجات پرودگار میتہ حاضرین النجات پرودگار سرسی امت اس نجات
آمین یا رب العالمین اعتراف کرن صبح تہ شام تہ بشس روز میون رب حضرت اللہ من چور لڑائی پڑائی کی من چھاڑو رب شرح رب کیا گو رب گو پالنہار رب گو یاری کرن رب گو پتھر پیمتس تھوت تلن رب گو بیمار شفا سوزن رب گو لاچارس لاچاری دور کرن رب گو غریبس غربت قاسن یم ساری مانی چھ ربس یعنی بہ چھس رس مے چھ پالنہار مے چھ پرورش کرن مے چھ رید خرسا مے چھ مشکل کشا مے چھ حاجت روا ذات پاک حضرت اللہ یہ چھ صبح تہ شام اس پڑھن کتہ مسجد من کتہ مسجد من چھ نہ پڑھن مگر اتھ مسجد من چھ پڑھن ہو چھ ونان رضیت باللہ ربن اتھ مسجد من چھ پڑھن رس بہ فریاد یا شاہ بغداد رس بہ فریاد من چھ ہو پوز کنیا رضیت باللہ ربن و بالاسلام دینا بشو زرز میون دین چھو اسلام بشو بے کان طریقہ اپناون اول بشس فالو کرن صرف اسلام بشس پت پت پکن صرف اسلام و بی محمد صلی اللہ علیہ وسلم نبی بشس رز میون نبی سری پڑیو صلی اللہ علیہ میون پیغمبر میون رہبر کامل میون وطاوک میون مرشد کامل محمد الرسول اللہ صلی اللہ علیہ وسلم یتوانن والے ان دبنوں ہوتے ہوئے مصطفیٰ کی گفتار مت دیکھ کسی کا قول و کردار یلوانن والوانی قال رسول اللہ صلی اللہ علیہ وسلم یل فرمان مبارکی برکن پت چلیا بے کنسن چلیا پت ونی میون امام شافین یہ شاپوز پت ونی بمان امام احمد ابن حنبل سن صحیح کرنا پت ونی بمان امام ابن تیمیہ سن امام ابن القیب سن امام اوزائی سن امام لیس سن امام ابن ماجہ سن بمان فلانس امام سن حدیث تراو صحیح کرنا کن غلط کیاز ائمہ دینوں پت پت پیدیو محمد الرسول اللہ صلی اللہ علیہ وسلم اشے اس پڑھن صبح تے شامن تے یہ دین چھوانا نیل ون تو خاندر آئیس میں پت پت پیدیو خاندر ویز کمیس پت پت پیدیو اسلام اس پت پت پکن چھا ایش خود بینی کا بس بوز اس خود بینی کا ایش خود بینی کا رب پرماون تو شو ساری وانا اشی مسلمان چھونا حنفی تشنا مسلمان مسلمان جناس شافی تشنا مسلمان حنبلی تشنا مسلمان مالکی تشنا مسلمان اہل دست تش مسلمان چھنا یا پر تشا اہل دست تش نہ مسلمان ساری چھ مسلمان دپن ہے مسلمان ہو یل تو خاندار آس تو کیا کریو زول زول کروا تم مخنڑ وایزو تم مخنڑ وایوا تم مخنڑ وایوا گیون واجنے انزیو گیون واجنے گیون وول انزیو بے انزیو تمہیں یم شہر آنن چھے تمہیں انہوں کا یہ شہ خاندر یہ شہ خاندر یہ شہ ایمان یہ شہ اسلام رب فرمانے یا ایوہ الذین آمنو گوڑن کا ایت کریمہ تب انہیں تیمو لوکو یمو کیا چھوانمت ایمان اتقوا اللہ دنیا کھوج دو نا کھوج دو کمس دنیا ونی ہو چیز گا سن یہ چیز گا سن دنیا ونی لہنگا چھو لاگن لہنگا لاگوا لہنگا لاگوا دنیا ونی کینس لاگیا لڑکو ایسی چھنا دا بنی ایتوت لگی دنیا ونی اللہ بچوین اللہ بچوین اللہ بچوین اللہ بچوین نتن واجنی گچن آسی تی کروا دنیا من اسراف کریو تبذیر کریو فضول خرچی کریو دنیا من رسوماتن گڑیو بڑ رواجاتن بریو گڑ دنیا من غلط کریو اچواز اچواز اچھ جائے اچھ برکو اتقو اللہ حق تقاتہ کھوچو پنیس ربس اللہ تعالیٰ حس کھوتیو
دنیا کیا ون تو کیا نہ ون دنیا کھود دیو نہ کی اور دنیا پت پت پکزیو نہ کی پت پت پکزیو اللہ تعالی سندین احکامات پت پت پکزیو جناب محمد رسول اللہ صلی اللہ علیہ وسلم یہ خطبہ نکو گڈ نکای رب دپن تقوا گزار لمحات گزاریو سو کیا گو تقوا گو معصیت نش نافرمانی نش گناہ نش بلزیو یت خاندر کس ناوس پیٹھ گناہ کریو یت خوشی ہندس موقع پیٹھ گناہ کریو بلکہ کرزیو اسلام پھلو کرنو کریکٹر پیش کردار پیش یل تو ربس کھوچو تیل چھو شیخ نور دین ونن سری پڑیو رحمت اللہ شیخ نور دین ونن یس کھوچ ذاتس تس کھوچ تس کھوچ عالم اد کون آز کیا جیس کھوچن اس کیا جیس کھوچن دبیو اشن ربس کھوچن رب دبن یمن میں کھوچن تیم کھوچن سارنی کھوچن نا ساری شا کھوچن آز کمیس کمیس کھوچن سارنی کھوچن نبر کنتی اندر کنتی انفرادی طور تہ اجتماعی طور تہ رب دپن تھی مینج گمت بیڈر یل می نافرمانی کرو بہ کھوسنا ون سارنی نش پتہ چھو تہ سارنی نش کھوچن دہل تھی کھوچن روتل تھی کھوچن گاڑی مز تھی کھوچن پیدل تھی کھوچن تاجر تھی کھوچن طالب علم تھی کھوچن مولوی تھی کھوچن مقتدی تھی کھوچن امیر تھی کھوچن غریب تھی کھوچن زمیندار تھی کھوچن بازر تھی کھوچن کیا کھوچن نش باغی تو سرکش اس قوم رب سن باغی بنان تم بھٹکار تم کیا دتکار تم پٹائی تم چڑھائی تم سدا تم انتہائی ذلت تو رسوائی تم دہنا ذلیل ذلیل پست کمزور بے قرار بے سکون کن جائے شوبہ ووبہ پلو کھست برانڈیڈ پلو مت عز دہ دہ ساس عیدیان دن بچن سکون سکون مے والد صاحب ون پن والد صاحب عمر کرنس برکت تہدین والدین سار ان گزرے مت تم کر مغفرت میون والد صاحب پرون میٹرک پرون مے والد صاحب ون دن مے دک اک دہ خرچہ مے چپن ان پڑھان دن تیس حس غربت چپن مے پیون گھن کت ہائر سیکنڈری دن مے پیون سکول گھن مے چپن وپن کی پہ دے گرکن چپن انو تمو ان مے چپن مگر دپک چپن انہوے اخ کال بند کرن کینچن دہن تیل دی انہوے چپن تیس حس غربت آز رتس لاگن اخ بوٹ رتس لاکھن اخ سوٹ رتس نہ برابر کی رتس زر ترے لاگن چھنا لاگن اک دہ اخ سوٹ بی دہ بیاکھ بوٹ اک دہ اخ ڈرس بی دہ بیاکھ ڈرس سکونا قرارا قرار چھا یہ کم سوتی اس یل تقوا گودار یل اس پت پت پکاو ربس خاندر وجتے خاندر برونتے خاندر پتے رب دپن مے کھوچو مے کھوچو دنیا ہس اگر نہ ون مے کھوچو اگر تو غلط کرو ولا تموتن الا وانتم دپن رب تا گچھ غلط کرن والا کوڑ مالا گبر مالا مولوی سبھا مقتدی سبھا افسر سبھا تاجر سبھا زمیندار سبھا بازر سبھا اگر غلط کر ولا تموتن بے مر الا مگر مر وانتم بے گچھ آسن مسلمون کیا گچھ آسن فرما بردار مرن پت یت پھسک اگر مرن پت پھسوک مکلائیت ہے کیا پیر صاحب مکلائے پیر صاحب مکلایا درویش صاحب مکلائے درویش صاحب مکلایا عالم صاحب مکلائے عالم صاحب مکلایا مول مکلائے موج مکلایا یار مکلایا ان بطش ربک یل براٹن کا چھڑانے والا کوئی نہیں ہوگا کسی کو بات کرنے کی سکت نہیں ہوگی طاقت نہیں ہوگا سب لوگ سر جھکا کے ہوں گے سب لوگ اللہ کے حضور عاجزی اور انکساری میں اپنے آپ کو پیش کرنے والے ہوں گے لا یتکلمون الا من اذن له الرحمن کوئی کلام کرنے کی جرت نہیں پائے گا کسی کو بولنے کی طاقت نہیں ہوگی سب لوگ خاموش بیٹھے ہوئے ہوں گے سوئی کر کلام امس کلام کرنے کی اجازت دی کس الا من اذن له الرحمن وقال صوابا
رب فرماون کہنے کن کلام کرت کلام کر سو یمز وجم کلام کرنو کی اجازت مگر چلیس نو اور یور وانی ہے ہم ڈولس ہم ڈولس ہم ڈولس وقال ثوابا رب دبن پوزو یوت فورس اگر یہ کر غلط الیوم نختم علی افواہہم وتکلمنا ایدیہم وتشهد ارجلهم بما كانوا یکسبون سورہ یاسین یہ کمی سوس پڑھن زندہ اس کمی سوس پڑھن اس کمن پڑھ انا للہ و انا الیہ سورہ یاسین اس پڑھن زندہ اس کمن پڑھ ایم زونیارن کڑی حضو کم سے کڑی حضو یاسین والقران الحکیم انک لمن المرسلین مش قران پاک اس کیا کر یہ لوگ اس پڑھن قریب المرگن یہ کمن اس پڑھن یہ چھس نمبر ون یہ قرآن ونان لینزر من کان حیا سورہ یاسین پڑھو پانے لڑائی جھگڑ بغیر رب فرماون یم قرآن سے کھوسن حکم من کان حیا یم تائمنس کیا اسن زندہ اس کم کھوسن من کان میتا نی مرد اس اس مرد اس پڑھن قبر پڑھ اللہ کو متکاسر حتا زرتم مقابر اس مرد اس پڑھن کن زندہ زندہ پڑھن کیا پڑھن گوبر میون رب دمان اگر بکواس کرک بکرے زبان مہر اکیم ات کرنا بکات خور کرنا بکات اللہ تعالی سندس دربار اس اندر اگر کان فسو تمس ہکن ولا یوخذ منها عدل ولا هم ينصرون کوئی کسی کے بدلے نہیں پکڑا جائے گا کوئی کسی کا معاون مددگار نہیں ہوگا کون ہکن کون سے مدد یوم یفر المرء من اخی و امہ و ابی و صاحبتہ و بنی لکل امرئ منہم یوم اذن شان یغنی پڑھنچ سورہ متففین پڑھنچ پارے ام پڑھنچ قرآن پاک تیل گیس کنفیوژن دور تیل بن مسلمان بالغ تیل گیس مسلمان سٹینڈ ود آن تیل گیس مسلمان سٹیبلٹی حاصل تیل بن مسلمان ویژنری یل مسلمان پان پڑھے اگر ایم تھو کرائے دارن پیٹھی ہوت تیل ایمس زندگی منز بدلاو یہ نا کرائے دارن پیٹھی ہوت متھائیو پان پڑھو نیچی کری ہوک تیار کوڑی کری ہوک تیار مسجد چھامے خطر بناو نیون یم سارے مسجد امی کی متقادی تو یہ تم مے کریو درس قرآن پیش مے کریو درس حدیث پیش یہ گو گڈ نکائی رب دبن غلط نہ کرزیو ہتا کوڑے مالیا گبر مالیا چروز بڑ حصس مز یت نہ ام سات غلط کرک ام سات خاندر آس نمبر اک من گو دویم آئی یا ایوہ الناس اتقوا ربكم الذي خلقكم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء اي انسان خوچو تمس رب سم تو اکسی نفسس نی چھپا دے کرمی مکلے ذات وات مکلے رنگ ونگ مکلے امیری غریبی مکلے بازار تگام مکلے یہ سوری دنیای معلومات رب دپن یشن مینش میار تو شو اکسی مالس نش پاد کرنا آمد اکسی نفسس نش سو گو آدم علیہ السلام اکسی ماج نش یس تم سی نش آئی پاد کرنا تم سن خاندارین تو تہنز موج تم سن بنے خاندارین کم سن آدم علیہ السلام سون کیا بنے موج سگے ہوا علیہ مول تکنی موج تکنی ون کت روز زاد روتا زاد ون کت چھ اس وچھن مول کیا چھس کرن خاص کر چھ بازر زیادہ پہمت وچھن گامن من چھ وین رحمے اللہ تعالی کرن بازر است رحم گام است رحم زیادہ پہمت وچھن ون کیا چھس پپ کرن ون کیا چھس ماتا مال ون کیا چھس پتر سن ہسٹوریکل بیک ون کیا چھس مال ذات کم کیا چھس یما چھ قبر خانن یما چھ قاندر کم کرن یما چھ واز کم کرن تمن چھ حق ظاہر زندہ روزنک نا مزور مچ یل افسر اس تل سو چھ اکسپٹیبل اپریشیبل اگر مزور ابزور اس تل نہ یہ کئی ونم بیکل دی نادانی کم تام کس انسانس ذہنی کور مت ہائی جیک اچ ونن انگریزی اندر انٹلیکچوئل وار اچ ونن عربی اندر گزوئی فکریہ یل پنن پرمانی بدلئی مسلمانن
أمس گرن ہند تصور گوت مسلط یہ گرن ہند معیار کرن قائم یہ گر وچھن شکل کس گر وچھن ذات کس گر وچھن دولت کس گر وچھن مکان کس گر وچھن سوشل سٹیٹس کیا گر وچھن دنیائی جاو حشمت کیا چت میں اس نی ون آمت کی چت میں اس ون آمت فضفر بدت دین تربت ید ژس دین کیا وزس آج دین وچھن مولوی صاحب درسگاہ چلاون امی کیسا کرن امی کیا مولوی بھائی شاہ بناو مولوی بھائی انا للہ و انا الیہ پھر بھائی شاہ میں بناو امی باسن ظاہرین یمس برقع آس یس باپردہ آس یہ گئی پھر بھائی یہ گئی مولوی بھائی میں گھس آسن ماڈرن کیا گھس آسن لڑکی تہ گھس آسن امس کان آسن چمبت لڑکس حس کن گھن چمبت آسن کڑیا وڑیا گھن لگت آسن مستس گھس آسن سٹائلا کس یم سی تصرف گھس دہلی سی سٹائلا اصل چھن گوبر میں نہ یہ دنیا یہ آز وچھن لک یہ آز لکن بدلو مت معیار تیل اس وچھن دین چھسا تیل اس وچھن شرافت چھسا تیل اس وچھنے گھن تہ آس ون پتہ یہ کہ بزرگن آس تھوڑا پتہ مش والد صبس نش بوزمت بزرگن آس پتہ تیل اس وچھنے گھن دپان اس کور کس دپان اس کت ست گلت گھن کت ست باہیا آز یل وچھنے گھن دپان کور کس دپان توت سند پٹ بولن کم سند پٹ توت سند پٹ بولن اسلام ون یل کور پرسن گھو اگر سہ ٹھپ کر سہ گو اقرار زبردستی کر زو تمس شپ سب گو پرسن کور کر ٹھپ اسلام دم سند ٹھپ کیا اقرار ٹھپ کیا زبردستی کر زوس نیت حیا تلو تھود تیل اس کور آسان کس سہ کور کت ست گلت گھان آز کس سہ کور توت سند پٹ لڑکہ کت انگریز ہو انگریز لڑکی کس میم ہش انگریز تو یہ گو انٹلیکچوئل وار امس باسان انگریز کستاب تم تگان تار تر تم تگان پن پان صاف کر تم گند گند تم دپان کرو ٹشو استعمال پیشاب وز تب کرو استعمال اس ون اسلام مز تیو استعمال آب تیو استعمال ان اللہ یحب التوابین ویحب المتطہرین اللہ تعالی چھ توبہ کرن والن محبوب تھاون بی پاک روزن والن محبوب اس ون مز تیو استعمال سو چھ اینٹی سیپٹک بی کرو آب تی استعمال یہ اسلام ون اسلام تہ اسو ات چھلن صاف کرن اگر صابن آس اویلیبل تیل کم سی میچ سیت کم سیت اگر ہون پیش بانس سات گرائی کریوس یا کریوس گڈ نکلٹ میچ سیت گرائی یا کریوس آخر لٹ کیا دے ات من چھو وائرس اگر یہ وائرس چھو مارن تیل چھ استعمال کرن کیا میچ کیا چھ کرن استعمال میچ یہ اسلام گار چھ از اسلام اس کن رجوع کرن مگر مسلمان چھ چلن پنہ وان گر سٹائل کر استعمال تم دپان کرو کٹر استعمال سپونز استعمال چمچہ بی کٹر ات سی کھمو نتان ظاہر موکر مگر آج گر کلو شعین یرجو اصلی آج گر واپس تم ات سی کھان تم پرسن آو تاز ات سی کھان دپان کور ریسرچ اس غذا چمچہ سب کھانا تب زیادہ وقت لگان ڈائجسٹ گھنس بہ نسبت اس ات سی کھانا اما ات سی کیا خصوصیت اس ات سی کھانا تب کم ٹائم لگان تہو پتہ کیا دپان یم من مٹیریل اٹ کالڈ از پلازما یم ات سی سکس انسانس ہیلپ فل کم خاطر شرپر خاطر گر آج اسلام کن رجوع کرن مگر اس اسلام نش چلن اسلام کیا چلن بنیادی طور اسلام پتہ اس روایتی مسلمان اس تحقیقی مسلمان تحقیقی مسلمان بنو عبدالرحمن گرین سہ آج مسلمان ہچنان چھکنا ہچنان سہ اس اوت تامت عیسائی ون بنو مسلمان
سُہ گوٚو بنٛدٕے وۄنۍ پیٖس ٹی وی ویٖس ٹی وی سُے اوس وۄنۍ لیکچر دِوان مُسلمانن دپان اوسُکھ بہٕ ونو اسلامس کۭژاہ بیوٗٹی چھِ اسلامس کۭژاہ خوٗبی چھِ مگر بدقسمتی چھِ انفارچُنیٹ چھُ سانہِ خٲطرٕ أسۍ چھِ اسلام نِش ژلان رۄب دپان دپان ہتا تُہۍ ہا بنٲیِو مےٚ أکسٕے مردس تہٕ أکسٕے زنہِ نِش کٔرمو سٲری پٲدٕ تُہۍ نہ کٔرزیو دُنیاہس منٛز یہِ تفرُک کینٛہہ ہُہ گوٚو ہُہ ہُہ گوٚو ہُہ ہُہ گوٚو ہُہ بہٕ چھُس بوٚڑ یہِ چھُ لۄکُٹ ہُہ چھُ کرٛہُن یہِ چھُ وۄدُل رۄبس نِش چھُنہٕ یہِ کرٛہُن تہٕ وۄزُل چلان رۄبس نِش گوٚو اکوے خانہٕ مول اِن اکرمکم عند اللہ اتقاکم رۄبس نِش گوٚو خانہٕ مول یُس تقوا گُدار آسہِ یُس پرہیزگار آسہِ پتہٕ گامُک ٲسۍتن کرٛہُن ٲسۍتن وۄدُل ٲسۍتن سفید ٲسۍتن ییٚلہِ رِشتہٕ تہِ ٲسِو ژھانڈان یی چیٖز ٲسۍزیو ژھانڈان تقوا چھا نٮ۪ماز چھا روزٕ چھا حیا چھا کِردار چھا زینُن اگر آسہِ لاباصفی نوکری اگر آسہِ لاباصفی تجارت اگر آسہِ لاباصفی مگر رزاق چھُ ذاتِ پاکہِ حضرتِ اللہ کم کم نوکری پیش کم کم تٲجر پیش اِنا خُنے ایسے دیکھے زٕ ساس ژۄدہَس منٛز کھوٚت سہلاب اللہ تعالیٰ بَچٲے نہٕ ییٚتہِ اورٕ تِتھ سہلاب نِش نۄقصان کوٗتاہ گوٚو بہٕ تہِ اوسُس رِلیٖف بٲگراوَن والٮ۪ن منٛز زٕ ساس ژۄدہَس منٛز أکِس آنٛگنَس منٛز گٔے أسۍ رِلیٖف دِنہٕ خٲطرٕ ترٛیش ٲسۍ دِوان توٚمُل ٲسۍ دِوان مصالہٕ ٲسۍ دِوان کیٛاہ تام یُتھُے أسۍ أکِس آنٛگنَس منٛز وٲتۍ یِتھ پٲٹھۍ مردَس چھِ وَدان یِتھٕے پٲٹھۍ چھِ أنٛدرٕ گژھان آواز تِم چھِنہٕ ٹھٔٹھی پٮ۪وان ژھۄپَے کَران مےٚ دوٚپمَکھ ہَتا تۄہہِ کوٚت أنِو أسۍ یِمنٕے چھِ ژھۄپَے کَران یِمَن کیٛاہ دٔلیٖل چھِ یِمنٕے یوت گِریو نہٕ مکان کینٛہہ باقٕیَن تہِ گِریو واریاہ نۄقصان گوٚو یِمَن دٔپِو تھوڑا ہٮ۪مَتھ حوصلہٕ کٔرِو دوٚپُکھ مولوی صٲب یِم چھِنہٕ اَمہِ موٗجوٗب وَدان یِمن تٔر حقیٖقت آز فِکرِ مےٚ دوٚپمَکھ کیاہ دوٚپُکھ یِمو کٔژ تام دۄہ گٔے ییٚلہِ یِمو 2,30,000 ڈونیشن دیُت پَنٕنِس بَچس ایم بی بی ایس خٲطرٕ کوٗتاہ دیُتُکھ کٔژ تام دۄہ گٔے مگر آز چھُ سُہ قہرا آز چھِ یِم اَکہِ ترٛیشہِ بوتلہِ خٲطرٕ محتاج دولت چھُنہٕ روزان واجہِ کیٚنٛہہ حُسُن چھُنہٕ روزان وول اَوَے ووٚن اِسلامَن حُسنَس دیٖزیو نہٕ ترجیح دولتَس دیٖزیو نہٕ ترجیح یہِ دولت چھےٚ روزان واجِنۍ تیٚلہِ کھیلیا یہِ مُنوداولہ بینن ٲس یہِ دولت یہِ حُسُن یہِ چھُ پھیرَن منٛزٕ أکِس منٛزٕ بیٚیِس منٛزٕ بیٚیِس پوشوُن چھُ بَس دیٖن تہٕ اِسلام ایٖمان تہٕ حیا تہٕ کِردار تہٕ شرم یِمنٕے چیٖزَن دِیو دیٖزیو پرٛیارٹی تہٕ ترجیح یِمے چیٖز لَگنو بکار یِمے چیٖز بَناونو زِندگی پُرسکوٗن ییٚلہِ دیٖندار گَرٕ واجِنۍ آسہِ أمسٕے آسہِ پَتہ خانٛدار کیٛاہ گوٚو ییٚلہِ دیٖندار خانٛوَد آسہِ أمسٕے آسہِ پَتہ گَرٕ واجِنۍ تیٚلہِ آسہِ نہٕ کالہٕ پَگاہ تضاد آز چھُ کالہٕ نِکاح مےٚ کٔرزیو معاف آز چھِ برونٛٹھٕے کَران نِکاح پَتہٕ چھِ وُہٕرۍ رۄخصتی کَران یہِ گوٚژھ نہٕ رٮ۪واج بَناوُن کینٛہہ اَصلی گوٚژھ نِکاح تہٕ رۄخصتی کَرٕنۍ یَکجی یِہوٚے گٔیو بہتر مگر مےٚ چھُنہٕ پَتہ رٮ۪واج کیٛازِ بَنووُکھ ییٚتہِ زیادٕ ییٚتہِ چھِ برونٛٹھٕے کَران نِکاح پَتہٕ وُہٕرۍ دۄیہِ وُہٕرۍ کَران رۄخصتی جواز چھُ بہٕ کَرٕ نہٕ اِنکار بہٕ چھُس طالبہِ علم بہٕ چھُس نہٕ فتوا دِوان اَسہِ چھُ کٔتھۍ تام اَکھ مولوی صٲب گوٚمُت مُفتی تَیار ییٚتہِ چھِنہٕ مُفتی وُفتی زیادٕ اَلبتہ بہٕ چھُس مَشوَر دِوان قومَس رۄخصتی تہٕ نِکاح ٲسۍ تو یَکجہ کَران کیٛازِ یُس یہِ ؤری زٕ ؤری پَتہٕ تھاونہٕ یِوان اَتھ منٛز چھِ واریاہ معاملات پَتہٕ کھڑا گژھان ییٚتہِ منٛز چھُ تیوٗت پَتہٕ سُہ حیا تہٕ سُہ کِردار یِمن چھِ پانہٕ ؤنۍ معاملات گژھان پانہٕ ؤنۍ مسایِل گژھان بید اوقاتن اَندر چھُ پَتہٕ لٔڑکہٕ مُکرن بید اوقاتن اَندر چھِ لٔڑکی مُکرن ییٚتہِ پٮ۪ٹھ بہٕ ہُمہِ سفرٕ پٮ۪ٹھ آسہٕ تَتہِ پٮ۪ٹھ پے مےٚ واریاہ مسلہٕ یِم حل کَرٕنۍ پٔتمہِ رٮ۪تہٕ تہِ پیوٚو مےٚ اکھ مسلہٕ یِہوے حل کَرُن تِمن اوس نِکاح کٔرِتھ رۄخصتی ٲس گژھنے منٛزٕ چھُ لٔڑکہٕ پَتہٕ دَپان نہ بہٕ کرنہٕ وۄنۍ کیٚنٛہہ منٛزٕ چھِ بٔچی دَپان بہٕ کرنہٕ وۄنۍ کیازِ یِم چھِ پھیران اورٕ یورٕ یِمن چھِ یَڈٕ یِوان کیٛاہ تام گژھان وغیرہ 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 تہٕ پَتہٕ چھِنہٕ یِم وُہٕرۍ دَپان نہ وۄنۍ کرو نہٕ أسۍ کیٚنٛہہ مگر ییٚلہِ دیٖن آسہِ تیٚلہِ آسہِ أمِس پَتہ فرمو محمد رسول اللہ اَدٕ چھِ رے زیوٗٹھ اکھ مۄٹھ چھِ وَنان اَسہِ ہنفی بٲے أہلہِ دِس چھِ وَنان یَلہٕ ترٛٲیِو أہلہِ دِس کیٛاہ چھِ وَنان ہنفی بٲے چھِ وَنان اکھ مۄٹھ کَم اَز کَم سۄ تہِ ہسا چھِ عملہِ صحابہ البتہ نَسہِ حدیٖث چھُ یَلہٕ ترٛٲیِو نَسہِ حدیٖث کیٛاہ چھُ یِم پانٛژھ الفاظ چھِ آمٕتۍ تِم گٔے یَلہٕ ترٛٲیِو مَسا کٔرِہُس کِہیٖنۍ یَتھ حالتَس پٮ۪ٹھ یہِ رۄبَن تھٲو تٔتھۍ حالتَس پٮ۪ٹھ ترٛٲیِو کُس ریش کَلَس پٮ۪ٹھ تھٲیِو ٹوٗپیا ووٗپیا یہِ گوٚو اَدب تھاوٕنۍ گژھِ أہلہِ دِس تہِ گژھن تھاوٕنۍ لٔڑکہٕ تھاوان چھِوا نہ کَمٕے پَہم چھُو تھاوان أہلہِ دِس لٔڑکہٕ چھِنہٕ زیادٕ تھاوان سٹایل ما گژھِ خراب نہ تھاوُن گژھِ گوٚبُر میون
کیدی یشن رود بون مگر اگر ادبس ہمو کوم سوچ بیت سوچو سوچ بیت گڑو ہری ادار نماز تی گس پڑن برابر مگر یہ چیشہ دین دار اسلام دبن اگر ریش تہ آس کلس پہ ٹوپ تہ آس گڑو ہری ازار تہ آس نماز تہ آس مولوی تہ آس مقتدی تہ آس تلاوت تہ آس کرن صدقہ تہ خیرات تہ اگر ہنگ منگ رشتہ چوٹن لا يدخل الجنة قاطع اگر ہنگ منگ رشتہ چوٹن دبن ہے مے کر دون ورین خاندان سے زندگی بسر ز بچ زائے دائی ور چھ زفن مے چک پسند دی اللہ انا للہ و انا الیہ دائیور چھ لڑکہ دبن مے چھن پسند دی کیا سہے دون ورین زندگی کرو پان ون بسر ز بچے چان نطف سوجس ربت دائی تری ور چھ دبن نہ سہے ون چھس ب بڑ مانیو بنیو مت بڑ مانیو ہا کھوچ رب سنس کہر ستا یت حسنس تو یت طاقتس پہ غرور چھ اگر یہ پروردگار آنن پانن اندر نی واپس ٹھیک چھ شیخ بوچھ زرم طاقت وول کوڑ مول کرن پریشان ٹھیک چھ شیخ بوچھ زرم حسن وول کوڑ مول کرن پریشان اللہ تعالی ہش طاقت وتی پکن پکن ہے کہ وٹس تہ کر پروردگار وتی پکن پکن ہے زمین باوس تہ کر ذات ذل جلال حضرت اللہ ایاکم ظلم فإن ظلم ظلمات يوم القيامة ظلم نشاز و بچن ظلم چانگٹ قیام تسمس اور ظلم چھ یت سزا دیون پروردگار کہ گناہ چھ تیم یت چھ سزا دیون تت من چھ اک گناہ قاطع اور رحمن رشت چٹن ول چھ یت سزا دیون پروردگار مگر یہ کمس آس پتہ یہ کمس آس پتہ دیندارس کمس آس پتہ دیندارس آس پتہ رشتہ کیا گو اگر نہ دین آس تمس آس پتہ یہ لڈو پیسٹری ہش کانٹ نش کانٹ ہش کانٹ تو دیندار بغیر یہ ہش کانٹا نش کانٹا بیہ گھس پیسٹری ویسٹری بیہ گھس ڈبا وبا آسن بیہ گھسن پلوا آسن ژوچہ آسن صرف گھس پیٹ پوجا آسن صرف اردہ اردہ ورائٹی وہ ورائٹی ہرو اخ ورائٹی مے ون وازن ژور تھو گشتاب تہ گشتاب تہ تھو ژور ژور تی رشتہ نہ اکی لٹ کی ون تھو دہی دہی لٹ یمو کورمت خاندر نا صرف کھنس تہ چنس حقوقن ہن پاس داری نا نہ لڑکس پتہ مے کیا حقوق نہ بچی پتہ مے کیا چڑو سن زندگی کشیر مز بسر کرن صرف لک چارن پن خاندارنی ونیوس بوڑ پکن کی اوس مے سوت سجاد سب پن مے تو لاؤڈ سپیکر آن ام بچی کور مے فون دوبن مے چھ ہہرا باب خاندار سن چن کت دوبن ہہرا باب چھ مے اخک لک چار ہہرا باب دوبن سچن مے کتھے کرن لک باگ کچھو فکر دارن یہ کیا ایشو گاتسن بنیادی طور چھس اگنورن بنیادی طور چھس الٹریٹ بنیادی طور چھس جاہل اشن دین پتہی محمد الرسول اللہ صلی اللہ علیہ وسلم فرمو اگر گازا سے لاغن دین داری ہن مردس سو گاز چھو کیا نمازو ستی یا پرزناؤن ایشو دین دار نمازو ستی ہوتا نماز چھو ضروری بکرنے انکار ریس ستی یوت چھ یون دین دار پرزناؤن اتنا بیریشل دپن اس دزک دلیل زہ اشن ریشی تھاون ریش چھ سہر مگر ریشی یوت چھ گاز دین داری فرمو اگر دین داری ہند گاز آس لاگن امس مسلمانس ام خطر چھ میار ام سنس خاندار نکن کر زو رجوع کم سنس خاندار نکن مسلمان سنس پت پرزو ام سنس خاندار نکن دب جو یکیت چھ چسیت اگر خاندار دی تو بیشو میں سید روت تل دی جو ہن دیندار قرار با اخلاق قرار اگر خاندار دی تو بیشو میں لیکن چارن آج شی شکایت ہی ون یم بروٹ میں سفس آسن آج شی شکایت ہی ون یوں آز پڑن تم تیش خاندار دی سید زیادتی کرن آج شی شکایت ہی ون یم مزید ہی متول چا آسن تم چھ خاندار دی سید کیا کرن مسجد من دیندار آسن گھر وت لدری من تھام نونس منس تھام چائے منس تھام اخک لکھ چارن پن خاندارن اخک بدرت ون پن خاندارن بیش دعوا بس دیندار فرمک اگر خاندار سز دینداری اس چیک کرنی کت کرو ام سز خاندارن نش اگر خاندارن دپ یہ مے ست رت دپ زو تل یہ دیندار اگر خاندارن دپ یہ مے ست رت کی ات چھ زیوٹ ریش دیندار چھ نا
دیندار چھونا دیندار اس پز پوٹ محمد رسول اللہ صلی اللہ علیہ وسلم دینک سردار اس پز پوٹ محمد رسول اللہ صلی اللہ علیہ وسلم تمن تے اس نکاح چت میں شاک اگر دویم کرو واضح بوجھ نکاح اگر دویم نکاح کرو واضح بوجھ کا اگر تریم پت کرو اللہ اکبر اگر چوریم پت کرو چور تام چھنا اجازت اجازت چھنا فَنْكِهُ مَا تَابَ لَكُم مِّنَ النِّسَاءِ مَثْنَى وَثُلَاثَ وَرُبَاعَ کریو مستوراتن من یمن سے خوش تمن سے دون دون سے گڑ چھ زز تائی اصلی چھ گڑ کس یہ چھ قران سورہ نساء یہ واضح چھ بوزل خاطر تیار کوشش نہ چھ پڑھنی مولوی صاحب تمن چھ ہب تے اس بوزل پت کہن واس اگر یہ واس پڑھ فَنْكِهُ مَا تَابَ لَكُم مِّنَ النِّسَاءِ مَثْنَى وَثُلَاثَ وَرُبَاعَ دون دون سید کریو ترن ترن سید کریو چورن چورن سید کریو پچ لاسٹ آپشن فَإِنْ خِفْتُمْ أَلَّا تَعْدِلُوا فَوَاحِدَةً ہرگن دون ترن چورن سید ہیکو عدل کریو تیل گیا نت اگر طاقت چھو دون سید عدل کرنو تیل کچھ کریو گوڈنیت کچھ کرنے یہ دین پتہ چھنا بعد اوقاتن اندر شکایت کرن یم کیا ونان اڑ چھ جوڑن اتھ چھ کلچر کتہ عربس منز یہ کلچر یہ قرآن نس قرآن تتہ چھ خاندار یہ مشکل گژھن کیا اگر خاندار دویم کرے توے چھ آز تہ ونان گر گر ترویدی ونان ترویدی ترویدی اوس پتہ مسٹر میلس منز بی جے پی سپوکس مین ان دا انٹر ورلڈ ایشوانن ترویدی ان دا انٹر ورلڈ تمام دنیا سندر دا لوسٹ کرائم ریٹ از وائر اٹ از اونلی ان سعودی عربیہ ساری کھوت کم کرائم یت چھ دنیا سم سکوش ایشوانن ترویدی غلط ہے تک تے اس چھت کیا تھام گاتن اور اور میشن پتہ پور کیا غلط چھ گاتن اللہ تعالی بہتر میں وش نہیں کیا البت سوشل میڈیا وغیرہ چھ یون کیا تھام تتے اس کرو خود تج کرو کی اللہ تعالی چھ بہتر جانن تو مگر تم پت چھ ونن دپن لوسٹ کائم ریٹ چھ کتے سعودی اسان دے تتے کر نہ نپچنی خواہش پور گس اک سی تل کیا شیون کر دویم جل نو دویم سی تلے ترم یت زنہک درواز یلہ لفظ کور میں استعمال یت بدکاری ہن درواز یلہ مگر دویم نکوک درواز چھ یلہ یلہ چھا اگر ترہ ورش یت مونڈ گژھ کان تمہ چھ دویم نکاح یون اجازت دین تمہ چھ گرک دپن اس من چھو ویت ژے چھ ز بچہ ژ کر کھا دویم خان اگر ترہ ور کس یت امس مر خاندارن امس چھ دویم نکاح دیون کرن چھپن کمس پت کمس پت چھپ نیچی اس پت کوڑے پت یہ چھ دین یہ جہالت جو عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ فرماوان اگر کنسر ماس میں چھ صرف دہ دو زندگی ہیں آل ٹین ڈیز میں چھ صرف دہ دو زندگی ہیں نوور آئی لائک نوور آئی ایکسپٹڈ ہم سیلف زہ کرن بہ پنہ پان خاطر تسلیم کہ برود دہن دہن تہ کیا بے نکاح یہ کچھ ونان عبداللہ ابن مسعود رضی اللہ یہ چھ ژتجی ورش منڈس کرن سن کوڑ کڑن چھا دویم نکاح چھن اجازت گئی یہ تہ حالات یہ گئی واری منڈ تمن سے چھ نکاح کرن خاطر تیار تیار چھا تم چھ غلط کرن مگر دویم نکاح چھن اجازت بدلوئی تو یہ رسم بدلوئی تو یہ طریقہ مت کر تو کشیر من یم چیز اسلام کے درواز مت کر تو بند میں نے ادی تو میں نے شفیو نکاح یل کر وان کیا کریو کون وقت تک اللہ الذی تساءلون به والارحام وان خوچو تبس رب سم سین نام مبارک سی تی رشتہ چھو جوڑن ات رشتہ دیجو پیار محبت یہ خاندار انتظار خوش خدا خوش مند مند از ایم ایس اکھا لکم اسس مز تراون مز از پارک مز ایم ایس سی گندن کمس سی خاندار نس سی مز از دور تولن مند از یہ اسناون تے گلناون یہ ہش دین مالز گسن ادر وائز گسن کی یہ چھنا بیا اگ بد قسمتی اگر یہ لڑکا خاندار نس سی گدی یت نہیں مول کرس کتھ یت گو سوئی لڑکا اصل یوز ڈنڈ تا یات اس کیا مول تیر اس موج تیر اس نمن شی میں شفیع گگل کھڈ اس میں نس ونس پر اس یت خاندار دی گگل کھڈ سو گو اصل اس خاندار نی حقوق وال نخ سو گو نا اصل کچھ جہالت چھ کوتا واز پڑو میتی وہ ترو ہم وری چاو میتی واز پڑن کچم ترو
تروہم وری تیلے اسس بو نائن تھس پڑن یل میں باز چھ لوگ مت پڑن گڈنک درس یل میں دیت پن چھ میں یاد میں پیو انڈر شرٹ چڑن پت پننے گری یت چھ میں یاد گڈ کس رکو ہس کر میں شرح سورہ بقرہ کس ذالک الکتاب لا ریب فیہ ہدى للمتقین سنس گام اس من ازن پجے تم دو عید یم دو میں گڈنک خطبہ دیت جوان نوجوانو مز اسس بوئی یم تے گڈن خود بدیت خوشی گئی سنس گامس اج گو پنن اک امام تیار اج گو پنن اک تروہ وری گئی مت میدان اس اندر کوتا پڑ مت آواز اللہ اکبر مگر مے چھ باسن مے چھ کہین پڑ بز کیاز نہ چھ مے پنس پانس مز بدلاو باسن نہ چھ مے سوسائٹی مز تبدیلیا یہ ترو وری چوہ وری پنچہ وری بلکہ امیر کبیر میر سید علی حمدانی اس ولین پنس رحمت اس مز پروردگار ساڑھ سات ہتھ وری گئی تمس تو یور آمت ٹچنگ 750 ایئرس تری لٹہ آو یور تمی ونو تی بدلو بدلو نا تم کوتا زول ڈھائی کوینٹل یون چھنا ون کوتا زول تم پندہ وندہ کرین نبر امیر کبیر گو حکم اسلائش بی پندہ چھنا بی پندہ لگ تل سا یمن دیو نظر مچھن وچھن یت تہ پندہ یپر تہ پندہ تم تعویز لگیس بی یم نبر کڑائی کئی امیر کبیر میر سید علی حمدانی عزب الحسمان ہونی چون تہ کیا ادوانک سلائی سلو زدن ولا ندن ولا شبن ولا شریک اسمانو ہن چونتے چونتے مانو ہن کی مگر عزیزو شفیقو کم از کم انتو آز میڈیا شیئے تھرس یم یہ بو در میں آواز اترشتس دیز دو مٹھاس تو محبت پانے وین رشتہ کر تو مضبوط یہ طلاق مت یہ فتنہ مت یہ فساد مت کر تو باپا چوک مدر چل تو ات نکاس مز رشتہ داری مز خاص کر کر تو امس خاندار نے سترود سلو خاندار نے تو تھائی تن یاد یشی سرتاج یشی جنت جہنم چانے خطر یہ خاوت کرتن رائز کرنچ کوشش مت کر تو مائنر معاملہ ہائی لائٹ کرنچ کوشش مت کر تو معمولی مسلن پٹ اترشتس ٹھیس واتناونچ کوشش کیاز اللہ تعالی چھو ناپسند کرن رشتہ چٹن سن کرن رشتس واٹ دین محمد رسول اللہ صلی اللہ علیہ وسلم فرمو با سوزن دنیا ہس کن کم خطر با سوزن دنیا ہس کن کم خطر ارسلنی بسلت الارحاب با سوزن دنیا ہس کن رشتس واٹ دین خطر رشتس واٹ دین خطر کس آؤ سوزنا محمد رسول اللہ صلی اللہ علیہ وسلم یہ گو دو یم آئی تریم تو اخری آئی یا ایوہ الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا با ایمانو خوچو پنس ربس یوسی پانوین قول قرار چھوکر مدی کرزو برابر یہ کیا سا پانوین چھوکر مد کوڑی مل تو گبر مل یوسی پانوین اگریمنٹ چھوکر مد پانوین قول قرار چھوکر مد اتمز دیجو پانن پان قولا سدیدا پیش کریت قولوا قولا سو کیا گو قول سدید آز تھوئی تو تو مین گو بریا تو ایسی بود مت تری چیز علماء کر بات پکی ہو بات سچی ہو بات سیدھی ہو تری قط تھوئی ہو یاد قول سدید کو بات پکی ہو بات سچی ہو بات سیدھی ہو دگل دوستی کے اسنا سے یل پانو وین دو اش چوک مدر چالن وے یل پانو وین دو مچ کوڑ ضرورت بس کوڑ یوت کوڑ مال ش کوڑ دین بے شوس نکی ہند بے شوس دین کے کن ساتن شوس دین سال ساتن شوس سال دین کوڑ مال ش کوڑ دین بس خرچ ش ز یا ش واٹل یا ش مہر سو کمیش ش دش وے گوبرس واٹل تے کمیس گوبر مال سی مہر تے کمیس کوڑ مال اس کیا ش دین کوڑ بس کوڑ مال شن بے خرچہ ورچا اسی کوڑ مال کرن چھو یہ کتے آو یہ کتے چاو جو گور گورن ہن طریقہ بارات اسلام اس من چھا بارات چھا بارات یہ کتے آو یہ درا بار یاترا بس کتے دراو بار یاترا مہراز یہ کتے دراو گو سنسکرت لفظ مہراز یہ کون چھو گارن ہون ماہرین یہ کون چھو اس کیا چھو اصل نا کیا بے کیا چھو من کوہا نا کیا تا من کوہا بچی ہن طرف گو ولی لڑکس ہن طرف گو وکیل بچی ہن طرف شن اصلی وکیل آسک بچی ہن طرف کیا گو ولی سکوش چھو مول اللہ بچوئی اگر مول آئی سکوش گزرو متل کس گو
بڑی باب اگر نہ بڑی باب آسہ تیل کس گو بوئے اگر نہ بوئے آسہ تیل کس گو پتر الاقرب فالاقرب یہ دپن تھون حض مولوی صاحب کانسا تھون حض کانسا مول نہ روزن خاطر تیار روزن خاطر چھا تیار اس کت کورمت نکاح نو تیو تہ پتہ من اگر کرو ونی پان ون چھو کورمت حلم دارت آمت کور مالس مے دن کور بہ بنا یہ کور ون بن زن کور کور مول تبان بہ بنا نیچو بہ کیا بنا کن سات ہی نیچیس گھت خامی ہیکہ نا گھت امس چھ لیک ثار لیک ثار ہیرہ بابا کر صبر ات ست کرو اقتدام ہیرہ بابا اس محمد الرسول اللہ زامتر اس حضرت علی رضی اللہ زامتر کس اس حضرت علی رضی اللہ کور اس فاطمہ رضی اللہ تعالیٰ اللہ اکبر جوڑ کیا اس اچھا وان کیا یل خان ودا اس حضرت علی رضی اللہ یل خاندار اس فاطمہ یل والد نسبتی اس محمد الرسول اللہ اچھا وان کیا گو فاطمہ سن گر محمد الرسول اللہ ات وچک نہ حضرت علی کی فرموس عین علی ابن ابی طالب کچ حضرت علی رضی اللہ تعالی فرمون مے سید گو استو تو مے مے دون بچن گچ مز مے سید گو حضرت علی استو تو سچول اللہ اکبر رسول اللہ صلی اللہ علیہ وسلم چ بوزن اللہ اکبر کوڑی بولو اسیت کر کوڑی مالن پردہ پوشی عرش وال گبر مالن دی کر پردہ پوشی صحت سول یا رسول اللہ صلی اللہ علیہ وسلم پن ساتھی سوز نادس حضرت علی رضی اللہ تعالیٰ محمد الرسول گسا ان ٹھڑ دس آلو کرن کور مول محمد الرسول اللہ حضرت علی شنگت مسجد نبوی مس تم دون اس ٹاٹا واٹا تک کی میچ پہ شنگت کس حضرت علی رضی اللہ اس الچی سوزک امس گو نرداشت وزن یا واپس دون ساز آرام یا رسول اللہ پانے تل قدم مبارک محمد الرسول اللہ کور مول صلاح کر کور تزام تیرس اللہ اللہ لگا ست کردار مبارک اللہ اکبر حضرت علی شنگت پن دست مبارک سس پھش دون محمد الرسول اللہ قم یا ابا تراب وت ہے گبرا ہے وت ہے میچ بابا وت بزنا ون ول چی محمد رسول اللہ تہ دون بچن ان بن گمت صلاح کرنے محمد رسول اللہ اگر یتھو کردار آس اختلاف گچھا جا اختلاف گچھا جا نہ چھ کوڑے مل سی تیوت کردار نہ چھ گبر مل سی بہت چھس کور مول ون لکٹ مے بہت چھس مزہ آسان سوچن بیس پن یار دوستن تمن تکثر کور تم تی لکش تم ست اسلام کی طور محبت کرن مولوی صاحب ولی صاحب پتہ یل نظر پیون ان کور کن پہ اندر کھا گھن مے اس بچپنس مز فکر تارن یل امس کور رخصتی کرن امس مالس کیا اوش وسان چشمو یہ بوائے کیا ودان یہ بڑبب کیا ودان بچپنس من مجھے فکر تار پہ پان سوزان کور رب پہ فکر تار آج مے فکر تار یل امس کور رخصتی آسان یہ مول کیا چشمو اوش آسان آج فکر تارن یل پانس سوزم اللہ تعالیٰ کور امی موجوب کہ چھ ژوہن پنچن ترہن ورین آسان پوشو پیٹھی پھرنمس پان پہ آسان غم امس گوس قدردان امس گوس قدردان مل اگر یہ ہیرہ باب طریقہ اپنائے مے کور چشے کور یل بڑ گسن بڑ گسن بالغ گسن امس مول ون موج ون رن سا ون صبح کال شام کال لاگن یہ بتہ رن لاگن یہ سین رن چھنا لاگن ہفتس کھنڈس امس وگر گسن امس کور یل مول اور یہ وگر کھیور یہ امس کور دپان ترہن ورین ژتجین ورین ووت چانہ ماجہ یت بانس شیران زانہ لگم نہ یوت مزہ زن کھیوم پلاو آس ام کیا آسن کھیومت یہ کیاز ونان امس زن کھیوم مے پلاو آس کور گس نہ مایوسی گس اگر یہ طریقہ اپنائے ہیرہ باب دروی زام ہش موج اختلاف گچھا جا نتہ اگر ہش ماج امے ساتھ دیت
پیالہ زیر دوپس یت پٹ یین پیالے رود نہ ٹھیک بانے رود نہ ٹھیک حالت روز نہ ٹھیک کولو کولن کولو کولن وقت کو سیر نہ تو نہ بی یصلح لکم اعمالکم ان کر کوشر شرح ات سی اقتدا دب دب نہ تا یل یت یز برابر کولو کولن یس کت یت چس کے سگ شاسے تیل کیا کر رہے یصلح لکم اعمالکم ہل قدم تی سزرائی پروردگار حلن قدمن تی انی سزر ذات ذل جلال حضرت اللہ یصلح لکم اعمالکم اعمالن کری اصلاح پروردگار و یغفر لکم ذنوبکم اگر بتقاد بشر غلط آسی گم تمن گنہن تی کری مغفرت ذات پاک حضرت اللہ ومن يطع الله ورسوله فقد فاز فوزا عظيما کوڑی مالو گبر مالو مولویو امامو عالمو مقتدیو یستی پت پت پک و ربس یستی پت پت پک تسندس رسول صلی اللہ علیہ وسلم آس خاندر ویز خاندر برو خاندر پت خاندار اسید ہر باب اسید حشمو جو اسید زوٹ اسید ومن یطی اللہ و رسولہ یستی طحیمنز پت پت پک رب سندین احکامات تسندس رسول صلی اللہ علیہ وسلم سندین فرامین مقدس رب برماون فقد فاز فوزا تمسی دیو بڑ کامیابی پروردگار بڑ کامیابی گو جہنم نش نجات جنت سندر جائے دنیاوی عزت تے دنیاوی وقار تے کرین یت جماعت اس بڑ کامیابی عطا کرین دنیاوی کامیابی عطا کرین اخروی کامیابی عطا کرین من دشمنی گبرن میانن کامیابی عطا کرین دشمنی خاندانن کامیابی عطا کرین ونن ولست بودن والن کامیابی عطا کرین سون ماہ رمضان قبول دین اللہ تعالیٰ ایسے گنہن مغفرت آس سانن عابن کرن پرد پوشی روحنی بیمار چی کر از شفا جسمنی بیمار چی کر شفا پتھر پیمز امت چھئی تھود تلن والی رب تلن ونن وول تی تھود تو بوزن وول تی تھود ایال بار چی آمد چانی دربار دک زد چی آمد چانی دربار سڑا بڑ گنہ غار چی اس چو اندری نی سڑا غلط گمت مگر چو اندری چھم اگر چا بغیر کنس نش پنن ڈک نمراون نش کنس نش پنن عابن پرد چھاڑن پنن گنہن مغفرت چھاڑن صرف چے نش پنن مشکلات تو مسائل تراون اے مشکلاتن حل کرن والے رب اے مسائلن اند بر کرن والے رب کرخنا عظیم جماعت کے مسائل تے حل کرخنا سانن مشکلاتن تے سہل تے آسان کرخنا از ونن ول سندن مسلن تے حل بودن والن ہند مسائل تے حل پروردگار کرخنا از اثر نی بیمارن شفا کرخنا عیال بارن پنن یاری نڈی مزورن پنن یاری تاجر پیشن پنن یاری ملازم پیشن پنن یاری پروردگار نان گارن پنن یاری زمیندارن پنن یاری ایم طلبا بروک کن چھ پڑھت لکھت بیکار کر خروت روزگار آتا کر خروت روزگار آتا یم علامہ مولوی عالم بروک کن چھ یمن تی کر مسائل حل یم ذمہ دار بروک کن یہن مسائل کر حل یم رفیق شفیق بہی خواہ بروک کن یہن مسائل کر حل دے آسمانی آفات و نش نجات زمینی آفات و نش نجات کھن تی برابر چن تی برابر مگر رب سکون رومت یت قومس شانتی رومت یت قومس امن رومت یت قومس اے عرش والے ژو چھک سکون واپس انن وول ژو چھک امنچ نعمت عطا کرن وول ژو چھک نارس گلزال کرن وول ژو چھک پتھر پیمی تھود تلن وول کر از سارنی نارس گلزار کر سکون زندگی عطا کر پریشان حالن ہز پریشانی دور کر قرض دارن ہندس قرضس نکھوت کر عیال بارن پنن یاری کر متحادرین پنن یاری کر تمام عالم چن کورن ڈک پور راتا یمس میان کور تی کر ڈک پور راتا کر یمن گبرن دشمنی خوشی ہن زندگی آتا اسوین زندگی آتا کامیاب زندگی آتا کامران زندگی آتا پروردگار یم دانست گناہ گئی تمن کر معاف یم نادانست گناہ گئی تمن کر معاف پروردگار یم کبیرہ گناہ گئی تم کر معاف یم صغیرہ گناہ گئی تم کر معاف پروردگار یم زندگی اندر معصیت نافرمانی گئی تم کر معاف پروردگار زند تھاو اہل ایمان سے موت دے اہل اسلام سے کر پتم لمحہ سہل تو آسان کر سکرات الموت سہل تو آسان تھاو یہی کلمہ حق در زبان اشہد ان لا الہ الا اللہ و اشہد ان محمدن عبدہ و رسولہ